السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وبہ نستعین۔ انہ خیر ناصر و معین۔ والصلاة والسلام علی محمد وآلہ الطیبین الطاہرین۔ اللہم صل علی محمد وآل محمد۔ عزیزان کرام، أسۍ ٲسۍ ییٚتٮ۪ن گفتگو سلسلہٕ اوس گۄڈٕنیُک ماہ مبارک رمضانٕچ عظمت، برکت اور رحمت بیان کرٕنۍ اور تَمِکۍ آثار تہٕ فوٲیِد اور تَمِکۍ برکات تہٕ بیٚیہِ نعمات بیان کرٕنۍ۔ یُس زَن سلسلہٕ اوس اَسہِ خطبہ مبارکہ شعبانیَس منٛز أسۍ وَنان ٲسۍ اور پانٛژھ حصہٕ کٔرۍ اَسہِ، تقریباً شےٚ حصہٕ بیان تَمِکۍ۔ تَمہِ پتہٕ چھُ آز سٔتِم حصہٕ بیان کرُن، ٲخری حصہٕ ظٲہِراً گوٚژھ آسُن۔ اور اَتھ منٛز باصطلاح یِم زَن تعلیٖمات آسہٕ، مفاہیٖم تہٕ مطٲلب ٲسۍ، یِم دروس تہٕ بیٚیہِ یِم کَتھٕ آسہٕ، تِم وۄنۍ تُہٕنٛدِس خدمتَس منٛز۔ یہِ ٲخری یِم زَن اَمِکۍ کینٛہہ جُملات تہٕ فقرٕ چھِ، تِم کَرو بیان تہٕ تاکہِ اِنشاء اللہ تعالیٰ أسۍ اَمہِ خطبہ مبارک، یُس زَن سٮ۪ٹھاہ عظیٖم خطبہٕ چھُ اور عمیٖق تہٕ واریاہ سرٛوٚن خطبہٕ چھُ، اَمہِ کہِ تعلیٖمات سۭتۍ گژھو أسۍ مالا مال اور اِنشاء اللہ تعالیٰ عمل کرنُک تہِ مِلہِ اَسہِ توفیٖق۔ یُس زَن اَسہِ پٔتِم بحث واتنایہِ ییٚتٮ۪ن کہِ یُتھُے ٲخرَس چھِ پَتہٕ در واقع حضرت علی مرتضیٰ علیہ السلام تھوٚد وۄتھان اور فرماوان چھِ رسول اکرم صلی اللہ علیہ وآلہ وسلم خدمتس منٛز، یا رسول اللہ، اے سانہِ ٹاٹھہِ نبی، ما افضل الاعمال فی ھذا الشہر، یتھ رٮ۪تس منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ عمل، بہتریٖن تہٕ افضل عمل یتھ ماہ مبارک رمضانس منٛز؟ فقال یا ابا الحسن، اے حضرت امام حسن سٕنٛدِ باب صٲبہٕ، افضل الاعمال فی ھذا الشہر الورع عن محارم اللہ عز وجل۔ یعنی یتھ رٮ۪تس منٛز یِم زن بہتریٖن عمل چھِ، ساروی کھۄتہٕ افضل عمل چھِ، سُہ چھُ یہِ کہِ یِم زن خداوند تعالیٰ ہن چھِ منع کوٚرمُت انجام دِنہٕ تِم کامہِ، حرام کامہِ یِم زن چھِ، یتھ پٮ۪ٹھ خداوند تعالیٰ چھِ ناراض گژھان، یِم زن ریڈ سگنل چھِ، تمیُک خیال تھاوُن، سُہ نہٕ انجام دیُن کینٛہہ۔ اور یہِ اگر انجام دِیہِ اِنسان، یہِ تمریٖن، مشق تہٕ پریکٹس کرِ، یقیناً یُس زن اَسہِ مفصل ووٚن تُہٕنٛدِس خدمتس منٛز، یہِ کہِ سُہ تقوہُک یُس زن مقام یا تقوہٕچ سۄ خصلت تہٕ خوٗبی، سۄ صفت گژھِ اَسہِ نصیٖب۔ لعلکم تتقون، یُس زن بہرحال یتھ ماہ مبارک رمضانُک بوٚڑ بار اکھ در واقع ہدف چھِ، فلسفہٕ چھِ، حکمت چھِ، أسۍ گٔژھۍ تتھ حدس تام واتٕنۍ کہِ تقوہُک مرحلہٕ گوٚژھ حٲصِل گژھُن، پرواہُک سُہ مرحلہٕ، خۄداے سٕنٛدِ حُکمُک، خۄداے سٕنٛدِ در واقع یُس زن احکام چھِ، فرمٲیشات چھِ، تمیُک خیال گٔژھۍ أسۍ تھاوٕنۍ۔ یہِ چھُ بوٚڑ بار زر ہدف یُس اَسہِ حٲصِل گژھِ۔ اور واتہِ أسۍ تہٕ پتہٕ یُس روزیو اتٮ۪ن، تمہِ پتہٕ چھِ در واقع رسول خدا صلی اللہ علیہ وسلم ثم بکا، گریہ کران، أچھ وسان تِہنٛدِ چشمانِ مبارکہ منٛز۔ فقلت یا رسول اللہ ما یبکیک، اے میانہِ ٹاٹھہِ نبی، ژےٚ کُس چھُے ودناوان؟ ژےٚ کیازِ آے یِمو أچھو مبارکس منٛز، أچھ کیازِ گوٚو جٲری؟ یا علی، فرمو، فقال، ٹٲٹھۍ نبی محمد مصطفیٰ صلی اللہ علیہ وسلم فرمو، یا علی، اے علی، ابکی لما یستحل منک فی ھذا الشہر۔ بہٕ ہسا چھُس ودان امہِ موٗجوٗب کہِ یُس یتھ رٮ۪تس منٛز مسلہٕ یی ژےٚ خٲطرٕ پیش، تتھ چھُس بہٕ ودان۔ سُہ کیٛاہ چھُ؟ سُہ چھُ یہِ رٮ۪تھ کہِ یتھ منٛز علی مرتضیٰ علیہ السلامس یی شہیٖد کرنہٕ۔ امہِ آیہِ چھُ یہِ رٮ۪تھ یُس بہرحال بشارت چھِ دِوان، خبر چھِ دِوان ییٚمِچ رسول خدا صلی اللہ علیہ وسلم کٔمِس؟ حضرت علی مرتضیٰ علیہ السلامس، کہِ یہِ چیٖز چھُ مےٚ ودناوان کہِ یہِ ژےٚ سۭتۍ درپیش چھی یتھ رٮ۪تس منٛز، حالا تمہِ ؤری نہٕ کینٛہہ، تمہِ پتہٕ یُس بہرحال اکھ رٮ۪تھ آو ٹٲٹھۍ نبی محمد مصطفیٰ صلی اللہ علیہ وسلم پتہٕ، تمہِ پتہٕ یتھ ؤریس منٛز جناب علی مرتضیٰ علیہ السلام شہیٖد گٔے، فرموو کہِ بہٕ ہسا چھُس ودان کہِ یتھ رٮ۪تس منٛز یی چون خوٗن گراونہٕ اور ژےٚ یِکھ شہیٖد کرنہٕ، چون جان یی شہیٖد کرُن، حلال یی سمجھنہٕ، یی یی انجام دِنہٕ یتھ رٮ۪تس منٛز۔ بہٕ چھُس امیُک ودان۔ اور کأنی بک وانت تصلی لربک، بہٕ ہسا چھُس گویا وٕنکیٚس سُہ شہادتُک منظر وٕچھان، ییٚمہِ وِزِ شہیٖد گژھِ نہ، بہٕ چھُس سُہ منظر وٕچھان۔ چھُ کر رسول خدا صلی اللہ علیہ وسلم بشارت دِوان، ییٚمہِ وِزِ تِم حیات چھِ پانہٕ آسان۔ اور علی مرتضیٰ علیہ السلام چھِ حیات آسان۔ اور تِہنٛدِ واریاہ ؤری پتہٕ چھِ شہادت گژھان نصیب جناب علی مرتضیٰ علیہ السلام، مگر بشارت چھُ اَمے وِزِ دِوان۔ گویا بہٕ ہسا چھُس وُنی وٕچھان، در حالہِ کہِ کتھ حالتس منٛز یِکھ ژٕ شہیٖد کرنہٕ؟ ژٕ آسکھ پروردگار پننہِ سٕنٛز نماز آسکھ مشغوٗل، نماز منٛز آسکھ مشغوٗل، نماز آسکھ پران۔ اور یُس تَمہِ وِزِ وقد انبعث أشقى شقيق عاقر ناقة ثمود۔ یُس زن بہرحال شقی نفر چھُ، یُس زن بدترین تہٕ بدبخت نفر آسہِ، سُہ کرِ ژےٚ شہیٖد۔ یعنی وقد انبعث أشقى الأولين والآخرين، یُس گۄڈٕ پٮ۪ٹھ کیو بیٚیہِ ٲخری شقی ترین نفر آسہِ۔ شقيق عاقر ناقة ثمود، یعنی یہِ چھُ یِتھ کٔنۍ وَنان کہِ یُس حضرت صالح اوس، تٔمۍ سُنٛد قوم، یَتھ زَن وۄنۍ قومِ ثمود چھِ وَنان، یَتھ زَن پَتہٕ خۄداوند تعالیٰ ہَن پہاڑو منٛز سُہ معجزٕ کِس صوٗرتَس منٛز سۄ اوٗنٹِنۍ کجے، گوٚو تَمہِ حِساب ہیٚژیونکھ اَتھ کیٛاہ چھِ وَنان معجزٕ، تَمہِ حِساب ہیٚژیونکھ اِمتحان تَتھ معجزَس۔ یہِ چھُ توکُن وَنان اِشارٕ۔ یعنی گۄڈٕنیُک یُس زَن اوس شقی ترین نفر یُس زَن وَنان چھُ سُے، اللہ ظاہرن اسفار بن سالف چھُ تٔمِس ناو، اَمہِ آیہِ اگر نہٕ اشتباہ کرٕ، یا اَمہِ آیہِ چھُ آمُت سورہ مبارکہ شمس کِس تفسیرس منٛز چھُ آمُت، یُتھُے تِم 14 قسم کٔرِتھ کھٮ۪وان چھُ خداوند متعال کہِ فألهمها فجورها وتقواها قد أفلح من زكاها وقد خاب من دساها۔ خب، یُتھُے یہِ ووٚنُن، پتہٕ چھُ نموٗنہٕ ونان، یُس نہٕ تقوا کرِ حٲصِل، تزکیہ کرِ حٲصِل، اور یُس آلوٗد گژھِ نفسہٕ کٮ۪ن گۄنہَن منٛز یا دُنیا کٮ۪ن گۄنہَن منٛز دھوکہٕ کھیٚیہِ، تٔمِس چھِ مثال دِوان، كذبت ثمود بطغواها۔ قومِ ثمودٕچ تقوا یہِ دِوان مثال، یِمو طغیان کوٚر، نافرمٲنی کٔر۔ إذ انبعث أشقاها، یُتھُے سُہ شقی ترین نفر کیٛاہ گوٚو، تیار گوٚو اور آماد گوٚو اَمہِ خٲطرٕ کہِ إذ انبعث أشقاها، إذ انبعث أشقاها، فقال رسول الله ناقة الله وسقياها۔ اللہ تَمہِ وِزِ ووٚن پتہٕ تِمن رسول خۄداے سٕنٛدۍ، یعنی خۄداے سٕنٛدۍ رسوٗلن، کیٛاہ ووٚننکھ؟ اکھ، بہرحال، یُس یہِ خۄداے سُنٛد معجزٕ چھُ، اَمیُک تھٲیزیو خیال۔ ہو، اَمیُک تھٲیزیو خیال، یعنی بہرحال، أمۍ سُنٛد کھٮ۪ن چٮ۪نُک یہِ سورُے خیال تھٲیِو، یہِ معجزے خۄدا چھُ۔ إذ انبعث أشقاها، ہو، وقال لهم رسول الله ناقة الله وسقياها۔ اکھ أمِس اوٗنٹنہِ تہِ تھٲیزیو خیال، یہِ چھُ معجزٕ، خۄداے امتحان۔ بیٚیہِ أمۍ سُنٛد ترٛیش چٮ۪نُک۔ اکھ دۄہ اوس تِمن تَمہِ ترٛیش چیوٚن، یعنی در واقع آب کرُن دٔریاو منٛز حٲصِل، اکھ دۄہ اوس أمِس، یہِ اوس امتحان الٰہی۔ مگر پتہٕ کیٛاہ کوٚرُکھ تِمو ساروی؟ یُس سُہ نفر ووٚتھ، یہِ چھُ، در واقع سُہ شمشیر ہٮ۪تھ یا چھُرِ ہٮ۪تھ تہٕ فكذبوه، جُٹلووُکھ، تکذیب کٔرٕکھ تٔمِس تہِ، تہٕ قومِ حضرت صالح علیہ السلامس تہِ۔ فعقروها، سُہ کوٚرُکھ ذبح، سُہ کوٚرُکھ شہیٖد، سُہ اوٗنٹی کٔرٕکھ شہیٖد۔ فدمدم عليهم ربهم بذنبهم فسواها۔ پتہٕ چھُ خۄدا مُتعال تِمن عذاب سوزان تِمن، تِہُنٛد خۄداے، تَمہِ گۄناہ موٗجوٗب، تَمہِ نافرمٲنی گۄناہ کبیٖر موٗجوٗب۔ فسواها، تہس نہس کران، نابوٗد کران، یِم پہاڑن منٛز چھِ روزان۔ ولا يخاف عقباها۔ ییٚلہِ تِمن روٗز پرواہ، اَسہِ کیٛاہ گژھِ ٲخرس، خۄدایَن دوٚپ، مےٚ تہِ چھَنہٕ پرواہ کِہیٖنۍ۔ گوٚو، سورہ مبارکہ شمس، بہتریٖن سورہ چھِ، 595 اور سورہ نمبر 91۔ گوٚو، اَتھ منٛز چھِ یہِ اِشارٕ آمُت، یِہوٚے اِشارٕ چھِ ییٚتٮ۪ن رسول خۄدا صلی اللہ علیہ وسلم کران علی مرتضیٰ علیہ السلامس۔ شقی ترین نفر یُس اوس گۄڈٕنیُک، ییٚمۍ کٔر حضرت صالح سٕنٛز یُس معجزٕ اوس، بطور معجزٕ خۄدا مُتعالن سۄ اوٗنٹِنۍ سوٗزمٕژ قومِ ثمودس منٛز، سۄ کٔرٕن ذبح۔ اور یُس ٲخری شقی ترین نفر چھُ، اتفاقاً أتھۍ سوٗرٕ کِس تفسیٖرس منٛز تہِ چھِ لیکھان رِوایتس منٛز، یُس زن علی مرتضیٰ علیہ السلامس خٲطرٕ چھُ، ٲخری شقی نفر کُس چھُ؟ ابن ملجم یُس اوس ملعوٗن، تٔمۍ کوٚر علی، یُس زن کرِ یا کوٚرُن علی مرتضیٰ علیہ السلام شہیٖد کوٚرُن۔ دوٚپُس، یہِ ٲخری نفر کرِ ژےٚ شہیٖد، یُس زن چھُ عالمس منٛز، یہِ کرِ چون، در واقع، ضربت لایہِ اور شہیٖد کرِ تۄہہِ۔ اور پتہٕ کیٛاہ کرِ یہِ؟ زن بہرحال یِنہٕ وٲلۍ تہِ چھِ یِم شہادتٕکۍ ایام تہِ بہرحال علی مرتضیٰ علیہ السلام سٕنٛدۍ۔ فضربك ضربة على قرنك یا فرقك۔ یہِ ہسا لایہِ ضربت، کتھ پٮ۪ٹھ لایہِ ضربت؟ یُس در واقع یُس چون یہِ چہرے مبارک چھُ، فرقِ مبارک چھُ، اتھ پٮ۪ٹھ لایہِ ضربت۔ فخضب منها لحيتك، یُس زن یہِ ریش مبارک تُہُنٛد چھُ، اتھ کیٛاہ گژھِ؟ خضاب گژھِ اتھ خوٗنُک، خوٗنُک سرٛان گژھِ، خوٗنس منٛز کرِ کُنُے گژھِ اتھ خوٗنہٕ سۭتۍ، یُس ریشہِ مبارک تُہُنٛد چھُ، چہرے مبارک چھُ، امہِ سۭتۍ گژھِ کُنُے، خوٗنس منٛز کُنُے گژھِ، تر گژھِ۔ تُہنٛدِس فرقس پٮ۪ٹھ، تُہنٛدِس اتھ چہرے مبارکس پٮ۪ٹھ لایہِ سُہ ضربت، سر مبارک، چہرے مبارک چھِ ضربت لایہِ، نماز منٛز ٲسِو مشغول، اور امہِ سۭتۍ تُہُنٛد بُتھ، ریشہِ مبارک کیٛاہ گژھِ؟ خوٗنس منٛز گژھِ سرٛان، کرِ سُہ کُنُے گژھِ۔ چھِ بشارت دِوان علی مرتضیٰ علیہ السلامس، ییٚمِس پانہٕ ٲسۍ حیات کم جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، ونان چھِ، یِتھ کٔنۍ یی ژےٚ پیش ماہِ مبارکس منٛز۔ فقال امیر المومنین علیہ السلام، علی علیہ السلام چھِس یورٕ ونان، فقلت یا رسول اللہ، یعنی مےٚ سا ووٚنُس، اے میانہِ ٹاٹھہِ نبی، وذلك في سلامة من ديني، سوال چھِس کران، کیٛاہ سا تَمہِ وِزِ آسیا میون دیٖن ثٲبت سٲلِم آسہِ؟ مےٚ سۭتۍ یی پیش یہِ ظُلم، یہِ اَمہِ آیہِ یِم بہٕ شہیٖد کرنہٕ، مگر یہِ میون دیٖن آسیا سٲلِم ثٲبت آسیا، ٹھیٖک آسیا، دیٖن اسلام روزیا حفاظت، سُہ روزیا سورُے ٹھیٖک؟ یا میون تہِ باسان دیٖن اسلام سٕے پٮ۪ٹھ قٲیِم دٲیِم، اَمہِ آیہِ تہِ ہٮ۪کو ؤنِتھ، اَمہِ پابرجا آسا، ثٲبت قدم آسا، دیٖنَس سۭتۍ یٲری کران؟ فرموو، فقال صلی اللہ علیہ وآلہ وسلم، اتھ خطبہ شعبان کِس ٲخری تِمن جملاتن منٛز، تِمن فراز تہٕ فقرن منٛز فرماوان رسول خدا صلی اللہ علیہ وسلم، فی سلامت دینک، آ، ژٕ آسکھ تتھ دیٖن، چون دیٖن آسہِ سٲلِم، پابرجا آسکھ، ثٲبت قدم آسکھ، بہرحال، بلکہِ دیٖنس آسکھ رٲچھ کرن وول۔ ثم قال صلی اللہ علیہ وآلہ، پتہٕ فرمان بیٚیہِ رسول خدا صلی اللہ علیہ وسلم، کیٛاہ فرماوان؟ یا علی، اے میانہِ ٹاٹھہِ بایہِ علی، کیٛاہ سا گژھِ؟ من قتلک فقد قتلنی۔ اللہ اکبر۔ وۄنۍ چھِ اتٮ۪ن دِوان یہِ ربط دِوان امامتس تہٕ نبوتس پٮ۪ٹھ۔ بیٚیہِ أمِس پننِس ٹٲٹھِس بٲیِس، یُس أمِس روح و جان اوس، یُس آیہِ مباہلس منٛز تہِ چھِ، یُس مختلف آیاتن منٛز چھِ، تمیُک اظہار تہِ کران، بیان تَتھ منٛز چھِ نٲزِل چھِ گٔمٕژ۔ یا عام تِم، چاہے سُہ عقدِ اخوتُک مسلہٕ اوس، چاہے سُہ جنگن منٛز مسلہٕ اوس، یا پانہٕ درٛاے جنگس مدیٖنس منٛز تھوٚک حضرت علی مرتضیٰ علیہ السلام، سُہ اوس حدیث منزلت ووٚنُکھ یا حدیث ثقلین۔ مختلف احادیثن منٛز چھِ، بہرحال شیعہ کتابن منٛز تہِ چھُ، اہل سنت کتابن منٛز تہِ چھُ، اکثر واریاہن کتابن منٛز یہِ مقام حضرت علی مرتضیٰ علیہ السلام سُنٛد، تِہنٛز فضیلت، تِہنٛز عظمت اور تِہُنٛد سُہ بہرحال مقام اور سُہ رٲبطہٕ، سُہ پیوند یُس زن لرِ لوٚر چھُ رسول خدا صلی اللہ علیہ وسلم مقامس سۭتۍ، جناب علی مرتضیٰ سُنٛد مقام۔ تِہُنٛد اوس جان و نفس روح اوس۔ اَمہِ آیہِ چھُ یُس احترام أسۍ رسول خدا صلی اللہ علیہ وسلم چھِ کران، سُے چھِ کران علی مرتضیٰ علیہ السلام سۭتۍ۔ پانہٕ فرماوان، کیٛاہ فرماوان؟ یُس سا ژےٚ قتل کری، من قتلک، ییٚمۍ ژٕ قتل کوٚرُکھ، فقد قتلنی، یعنی ابن ملجمن کوٚرُکھ نہٕ ژٕے یوت قتل کینٛہہ، تٔمۍ کوٚرُس بہٕ تہِ قتل۔ فقد قتلنی، یقیناً تٔمۍ کوٚرُس بہٕ قتل۔ ومن ابغضک فقد ابغضنی، اور ییٚمۍ ژےٚ سۭتۍ غضب تھوو، ییٚمۍ ژےٚ سۭتۍ کینہٕ تھوو، اور ییٚمۍ ژےٚ سۭتۍ در واقع دوٗری کٔر، فقد ابغضنی، تٔمۍ کوٚرُس بہٕ غضبناک۔ یا تٔمۍ تھوو سُہ بغض مےٚ سۭتۍ، کٲشِر پٲٹھۍ وَنو سادٕ لفظن منٛز، ییٚمۍ چون بغض تھوو، تٔمۍ تھوو میون بغض۔ ییٚمۍ چون کینہٕ تھوو، تٔمۍ تھوو میون کینہٕ۔ چھِ اَمہِ آیہِ فرماوان، یُس ژےٚ سۭتۍ دُشمنی تھایہِ، سُہ تھایہِ مےٚ سۭتۍ دُشمنی۔ یہِ چھُ مقام امامت و نبوت، نبوت امامت، نبی تہٕ امام، ولی تہٕ وصی تٔمۍ سُنٛد۔ اَمہِ آیہِ چھِ فرماوان علی مرتضیٰ علیہ السلام سٕنٛز شان تہٕ عظمت۔ ومن سبک فقد سبنی۔ زن اوس رسول خدا صلی اللہ علیہ وسلم پاے چشمن تل۔ یُس ژےٚ بُرٕ کلام ونی، کری، یُس ژےٚ پٮ۪ٹھ توہین کری۔ یہِ گوٚو منٛزٕ باگ ڈسکنیکٹ، معٲفی چھِ وَنان أسۍ۔ بہرحال، وٕچھان اوس زن علی مرتضیٰ علیہ السلام کیٛاہ چھِ وَنان؟ پیغمبر اکرم صلی اللہ علیہ وسلم ٲسۍ زَن وٕچھان سُہ کیٛاہ یی أمِس سۭتۍ پیش۔ یعنی تِہنٛدِ نیرنہٕ پتہٕ کیٛاہ آو تِمن سۭتۍ پیش؟ تَمہِ پتہٕ علی مرتضیٰ سٕنٛدِ ییٚمہِ دُنیا گژھنہٕ پتہٕ کیٛاہ آو تِمن پیش؟ وٲجِب اوس آمُت ممبرن پٮ۪ٹھ قرار دِنہٕ کہِ امام جمعہ، امام جماعتی آسہِ ناسزا پران۔ اور ؤری وادن اوس یہِ، ہتہٕ وادٕ ممبرن پٮ۪ٹھ اوس یہِ آمُت لٲزم تہٕ وٲجِب قرار دِنہٕ۔ اگر کٲنٛسہِ اوس مٔشِتھ گژھان خطبس پٮ۪ٹھ ناسزا پرُن جناب علی مرتضیٰ سٕنٛدِس شانس منٛز، سُہ اوس واپس بُلاوان لُکن، نوٚو خطبہٕ پران اور پتہٕ اوس ناسزا پران۔ یہِ مظلومیت ٲس چشمن تل جناب رسول خدا صلی اللہ علیہ وسلم پننِس أمِس ٹٲٹھِس بٲے سٕنٛدِ جناب علی مرتضیٰ علیہ السلام سۭتۍ۔ توے فرمووُن بہرحال بارہا بار ووٚنُن قومس، 13 ؤرین اوس یہِ ولایتُک ونان، چاہے مکس منٛز، مدینس منٛز۔ از واقعہ ذوالعشیرہ پٮ۪ٹھ گوٚو شروع تا ٲخٕر کِس دمس تام غدیر خُمس منٛز۔ تمہِ پتہٕ تہِ مرنہٕ وِزِ تہِ، مگر قومن تھوٚو نہٕ تمیُک خیال کینٛہہ۔ سُہ مقام تہٕ بیٚیہِ عزت، بیٚیہِ سُہ شرف، بیٚیہِ کرم، سُہ میلیو نہٕ علی مرتضیٰ علیہ السلامس۔ مظلوم چھِ۔ أڑۍ علماء چھِ ونان، حضرت علی مرتضیٰ علیہ السلام چھِ ساروی کھۄتہٕ بوٚڑ کائناتس منٛز مظلوم۔ وۄنۍ چھُ امام حسین علیہ السلام چھِ، تِہنٛز مظلومیت چھِ واریاہ زیادٕ، تَتھ چھُنہٕ شک کینٛہہ۔ تِہنٛدٮ۪ن شہداہن ہٕنٛد، تِہنٛدٮ۪ن اصحابن ہٕنٛز، جناب زینب سلام اللہ علیہا، مگر یہِ علی مرتضیٰ علیہ السلامس وٕچھُن پیوٚو واریاہ حساب، شاید تہِ پیوٚو نہٕ امام حسین علیہ السلامس وٕچھُن کینٛہہ، تہِ پیوٚو نہٕ امام حسن مجتبیٰ علیہ السلامس وٕچھُن کینٛہہ۔ لہذا فرمان، ساروی کھۄتہٕ بوٚڑ بار مظلوم چھُ علی مرتضیٰ علیہ السلام۔ اور جناب زہرا سلام اللہ چھِ ساروی کھۄتہٕ بٔڑ بار مظلومہ خواتیٖنن منٛز۔ یہِ تٔمِس تہِ پیوٚو وٕچھُن، یہِ تٔمِس پیوٚو بہرحال برداشت کرُن، خصوٗصاً پننہِ باب سٕنٛز ییٚمہِ دُنیا پتہٕ گژھنہٕ، تِہُنٛد شہادت، تِہُنٛد سُہ کفن و دفن تا وُنیُک تام، سُہ چھُ بوٚڑ بار مظلوٗم۔ لہذا رسول خدا صلی اللہ علیہ وسلم فرمان، وٕچھان یِم دۄہ، ونان قومس، دِوان ژینوٕنۍ ہٮ۪س، شاید ما گژھن بیدار۔ فقد ومن سبک، ییٚمۍ ژےٚ ووٚننَے ناسزا، ییٚمۍ ژےٚ ووٚننَے بُرٕ کلام، ییٚمۍ ژےٚ کٔرنَے توہیٖن، ییٚمۍ چون مغز تو، فقد سبنی، تٔمۍ کٔر مےٚ توہیٖن، تٔمۍ کوٚر مےٚ ناسزا۔ سُہ بُرٕ کلام، یِم ممبرن پٮ۪ٹھ ٲسۍ پران، تِم ٲسۍ پیغمبرس پران۔ یہِ چھِ تِہنٛزٕے فرمٲیش رسول خدا صلی اللہ علیہ وسلم۔ لأنک منی کنفسی، کیازِ ژٕ چھُکھ مےٚ نِش، یِتھ کٔنۍ میون نفس چھُ، تِتھَے کٔنۍ چھُ میون ژٕ۔ یِتھ کٔنۍ بہٕ چھُس، ژٕ چھُکھ میون نفسُک، میانہِ نفسٕکۍ پٲٹھۍ، میانہِ روحٕکۍ پٲٹھۍ، میانہِ جانٕکۍ پٲٹھۍ۔ میانہِ یُس زَن چھُ، چون روح چھُ میون روح، روحک من روحی، چھُ رسول خدا ونان، بہٕ چھُس نہٕ ونان پنُن کلام کینٛہہ۔ چھُ حضرت موسیٰ علیہ السلام نقل کران، تا باقٕے امامو کوٚر، امام رضا علیہ السلام۔ روحک، اے علی مرتضیٰ علیہ السلام، چون روح چھُ من روحی، میانہِ روح منٛز، میون روح چھُ، میانہِ روح منٛز چون روح۔ وطینتک من طینتی، اور چٲنۍ طینت فطرت، سۄ چھِ میٲنۍ طینت فطرت۔ أسۍ چھِ اَکے خاک پٮ۪ٹھ، أسۍ چھِ اَکے نوٗرٕ پٮ۪ٹھ دۄنوَے خلق گٔمٕتۍ۔ بہٕ وَنیوس نبی، ژٕ وَنیوکھ امام۔ ان اللہ تبارک و تعالی خلقنی و ایاک۔ خدا متعالن یقیناً تٔمۍ کوٚرُکھ ژٕ تہٕ بہٕ خلق، ژٕ تہٕ بہٕ کوٚرنَس پٲدٕ۔ ہو، واصطفانی و ایاک، اور أسۍ زٕ کٔرِنۍ انتخاب۔ باقین جاین چھُ آمُت، أکسٕے جایہِ کٔرِنۍ ژٕ تہٕ بہٕ خلق، ژٕ تہٕ بہٕ کوٚرنَس منتخب۔ مصطفیٰ، یُس پیغمبرس اکھ ناو تہِ چھُ، لقب تہِ چھُ بوٚڑ بار، مصطفیٰ مطلب گوٚو منتخب، یُس انتخاب آسہِ آمُت کرنہٕ، یُس چُننہٕ آسہِ آمُت کرنہٕ، منسوٗب کرنہٕ۔ حضرت رسول خدا صلی اللہ علیہ وسلم آیہِ بعنوانِ نبی منتخب کرنہٕ، اور حضرت علی مرتضیٰ علیہ السلام بعنوانِ امام، تِہُنٛد وصی تہٕ جانشین خلیفہٕ۔ بس ژٕ چھُکھ انتخاب آمُت کرنہٕ، بہٕ تہِ چھُس انتخاب آمُت کرنہٕ۔ حالانکہ بہٕ بعنوانِ نبی، ژٕ بعنوانِ امام۔ یقیناً اگر تِمن پتہٕ آسہِ ہا کانٛہہ نبی، یقیناً اوس سُہ علی مرتضیٰ علیہ السلام ہر حساب، علم حساب، صفات حساب، کردار حساب، سیرت حساب، فداکٲری حساب، جان فشانی حساب، درد اسلام حساب، درد امن حساب، ہر حساب وٕچھو، تِم ٲسۍ تمہِ آیہِ سۄ لیاقت تہٕ صلٲحیت تھاوان اور تمہِ آیہِ ٲسۍ سۄ خدمت تہٕ بیٚیہِ فداکٲری انجام دِوان۔ ہر حساب یِمو اسلامس خٲطرٕ پنُن پان کوٚر فدا، پنُن عیال، پنٕنۍ شُرۍ بٲژ کٔرِن فدا خدایس خٲطرٕ، قومس خٲطرٕ، اسلامس خٲطرٕ۔ فرمووُکھ کہِ أسۍ چھِ خۄدا تعالیٰ ہن ژٕ تہٕ بہٕ خلق کوٚرمُت اور دۄنوَے کٔرِن انتخاب۔ پتہٕ چھِ فرماوان، واختارانی للنبوة، خۄدایَن کوٚرنَس بہٕ منتخب کَمہِ خٲطرٕ؟ مختار کوٚرنَس بہٕ، یعنی در واقع انتخاب کوٚرنَس بہٕ، واختارنی للنبوة، نبوتس خٲطرٕ، واختارک للامامة، اور ژٕ کوٚرنکھ امامتس خٲطرٕ انتخاب۔ دۄنوَے، أسۍ چھِ دۄنوَے منتخب، منسوب من اللہ تعالیٰ۔ خۄدایَن چھِ أسۍ انتخاب کٔرمٕتۍ قومس خٲطرٕ، اَمہِ یہِ سلسلہ ولایت پکناونہٕ خٲطرٕ۔ امامت چھِ سُے تسلسل ولایت۔ یِتھ کٔنۍ أسۍ وَنان ولایت فقیہ چھِ سُے تسلسل امامت یا تسلسل نبوت۔ سُہ چھُ تَمہِ پَتَے سُے سلسلہ ہدایت، سلسلہ سُہ خۄداے سٕنٛز تشریعی ہدایت چھِ، شرعی ہدایت بیٚیہِ اختیٲری، سُہ انجام دِنہٕ خٲطرٕ نبی سوٗزِن، تَمہِ پَتہٕ امام سوٗزِن۔ بہر صورت فرمونکھ، بہٕ تہِ کوٚرنَس نبی، کوٚر مےٚ نبوتس خٲطرٕ خلق، سُہ کوٚرنَس امامت خٲطرٕ۔ ومن انکر امامتک فقد انکرنی نبوتی۔ اللہ۔ اور یُس شخص چانہِ امامتُک انکار کرِ، یُس نہٕ مانہِ ژٕ چھُکھ امام، ژٕ چھُکھ میون وصی خلیفہٕ، تٔمۍ کوٚر انکار یقیناً میانہِ نبوتُک، سُہ چھُ میانہِ نبی آسنُک، میانہِ رسالتُک، میانہِ نبوتُک انکار کران۔ چھُ پانہٕ فرماوان ذاتِ مبارک رسول خدا صلی اللہ علیہ وسلم۔ لہذا انکار امامت، انکار نبوت چھِ نتیجہٕ گژھان ثٲبت۔ یُس نہٕ امام علیس مانہِ امام، سُہ چھُنہٕ پیغمبرس مانان رسول۔ اتھ تل چھِ یِہوٚے فرمٲیش ننان۔ یا علی، بیٚیہِ فرماوان، اے علی، انت وصی، ژٕ چھُکھ میون وصی، میون جانشین۔ و ابو ولدی، میٲنۍ فرزند چھِ، تِہُنٛد باب چھُکھ، یعنی یِم تَمہِ پتہٕ تِہِنٛدۍ ذُرۍ ٲسۍ، یِم تِہِنٛدۍ نواسہٕ ٲسۍ، چاہے حضرت امام حسن تہٕ امام حسین علیہم السلام، چاہے جناب زینب تہٕ جناب کلثوم علیہم السلام، بہرحال یہِ سلسلہ امامت پوٚک، ژٕ چھُکھ تِہُنٛد باب اور در واقع میانٮ۪ن بچن ہُنٛد چھُکھ ژٕ باب اور تِم چٲنی زیر پرستی روزن تِم۔ تَمہِ پتہٕ فرماوان چھِکھ، و زوج ابنتی، میانہِ ٹاٹھہِ کورِ ہُنٛد چھُکھ ژٕ شوہر، تٔمۍ سُنٛد چھُکھ ژٕ بہرحال نظر گُزر تھاوَن وول، اکھ میانٮ۪ن بچن ہُنٛد تہِ، در واقع ذُرٮ۪ن ہُنٛد تہِ، بیٚیہِ میانہِ بچی ہُنٛد تہِ، تِہُنٛد چھُکھ ژٕ شوہر تہٕ بیٚیہِ محافظ تہِ۔ و خلیفتی علی امتی، میون خلیفہٕ چھُکھ میٲنِس اُمتس، مُسلمانن خٲطرٕ، فی حیاتی، میانہِ زندگی منٛز تہِ۔ کما کہ مدیٖنس منٛز ہووُن، باقین جاین ہووُن، اصل مکہ پٮ۪ٹھے گوٚو شروع۔ واقعہ ذوالعشیرہ اوس ابتدٲیی گۄڈنِکٮ۪ن ؤرین منٛز، یُس زن سلسلے پیغمبری گوٚو شروع، ہدایتُک کوٚر شروع جناب رسول خدا صلی اللہ علیہ وسلم، پنٕنۍ تِم رشتہٕ دار بُلٲوِن سٲری۔ دۄیہِ ترٛیٚیہِ لٹہِ سُے یَتھ زَن واقعہ ذوالعشیرہ چھِ وَنان، یعنی یِم رشتہٕ دار چھِ، زان پہچان وٲلۍ ٲسۍ پننِس قبیٖلَس منٛز، تِمن بُلٲوِن، تِمن دیُن دعوت۔ اور تَتہِ پٮ۪ٹھ کوٚر یہِ شروع، ییٚلہِ پَتہٕ علی علیہ السلام ٲسۍ 10 وُہُر، لۄکٕٹۍ ٲسۍ بَچہٕ، ووٚتھ، نہ بہٕ چھُس، بہٕ کَرٕ تلاش، کوٗشِش، جان فدٲیی، سورُے کینٛہہ تَمہِ وِزِ بیٚہناوان، بیٚہناوان، دۄیہِ ترٛیٚیہِ لٹہِ بیٚہنووُن۔ پتہٕ ووٚنُن سُہ، بہرحال یُس زن مشہوٗر چھُ۔ لہذا میٲنِسٕے حیاتس منٛز چھُکھ ژٕ میون خلیفہٕ، و بعد موتی، اور میانہِ ییٚمہِ دُنیا نیرنہٕ پتہٕ تہِ چھُکھ ژٕ میون خلیفہٕ۔ میون جانشین چھُکھ ژٕے، یہِ قوم چھُے ژےٚ حوالہٕ۔ امرک امری، چون امر، چون حکم، چون فرمان چھُ میون حکم۔ و نہیک نہیی، چون نہی کرُن، رُکاوُن، منع کرُن کُنہِ چیٖزس نِش، سُہ چھُ میون منع کرُن۔ در واقع خۄدایہِ سُنٛد منع کرُن، خۄدایہِ سُنٛد امر۔ کیازِ یِم ٲسۍ تَمے خٲطرٕ آمٕتۍ، سُے اسلام تہٕ سُے حکمِ خۄدا جٲری تہٕ سٲری کرنہٕ خٲطرٕ۔ اقسم بالذی بعثنی بالنبوۃ، بہٕ چھُس قسم کھٮ۪وان تٔمۍ سُنٛد، یعنی تٔمۍ سُنٛد ذاتِ سُنٛد، ذاتِ اقدس، سۄ ذات، تھٔز ذات، یعنی خۄدا مُتعال، ییٚمۍ بہٕ مبعوث کوٚرُس نبوتس پٮ۪ٹھ، ییٚمۍ بہٕ نبی بنوونس۔ وجعلنی خیر البریہ، ییٚمۍ بہٕ یتھ کائناتس منٛز بنووُن بہترین سے بہترین مخلوق بنوونس۔ یتھ کائناتس منٛز چھُس بٕے ساروی کھۄتہٕ بوٚڑ مخلوق، بہترین مخلوق، یعنی سُے رحمت للعالمین، نیک تہٕ بہترین انسان، ییٚمۍ یتھ منٛز بنوونس۔ خوب، یعنی بہتر بنوونس تمام انسانن منٛز، یا تمام انسانن پٮ۪ٹھ بنوونس بہٕ بہتر۔ خوب، پتہٕ چھِ بیٛاکھ یہِ دِوان در واقع اَسہِ خٲطرٕ، قومس خٲطرٕ حِس، انک لحجۃ اللہ، یقیناً چھُکھ ژٕ، یقیناً، یقیناً، زٕ تٲکیٖد چھِ آمٕژ اَننہٕ، دۄیہِ لٹہِ، دۄیہِ لٹہِ۔ یقیناً، یقیناً، اے حضرت علی، ژٕ کیٛاہ چھُکھ، اے علی؟ یقیناً چھُکھ خۄداے سُنٛد حجت، کٕمن پٮ۪ٹھ؟ علی خلقہ، خۄداے سٕنٛدۍ زَن مخلوقات چھِ، خۄداے سٕنٛدۍ مخلوق بندٕ چھِ، ژٕ چھُکھ تِمن پٮ۪ٹھ خۄداے سُنٛد حجت۔ حجت مطلب کیٛاہ گوٚو عزیزان؟ حجت مطلب گوٚو دلیٖل، رہنما، گایڈ۔ یہِ چھُ رہنما، یہِ چھُ ہدایت کرن وول۔ چراغ، چراغ ہدایت۔ کُس قومس پٮ۪ٹھ؟ مخلوقن پٮ۪ٹھ چھُکھ ژٕ خۄداے سُنٛد حجت، خۄداے سُنٛد دلیل، خۄداے سُنٛد سُہ در واقع حٲکم، بیٚیہِ حکم جٲری کرن وول۔ وأمينه على سره وخليفته على عباده۔ بیٚیہِ کیٛاہ چھُکھ ژٕ؟ یِمو دۄیو جملو سۭتۍ چھِ یہِ خطبہ شعبانیہ اختتام گژھان۔ یُس دوٚیِم جملہٕ کیٛاہ چھُ؟ ژٕ چھُکھ اے علی، علی، ژٕ کیٛاہ چھُکھ؟ امیٖن، خۄداے سٕنٛدۍ اسرار چھِ، خۄداے سٕنٛدۍ راز چھِ، خۄداے سٕنٛدۍ خاص تِم خبرٕ چھِ، غٲبی یا باقٕے احکام چھِ، تَمیُک چھُکھ ژٕ کیٛاہ؟ امیٖن۔ تِکیٛازِ پیغمبر اوس امیٖن، تمام نبی امیٖن ٲسۍ۔ ژٕ چھُکھ امیٖن۔ یہِ چھُ چون مقام۔ ژٕ چھُکھ امیٖن۔ بیٚیہِ ٲخری جملہٕ سۭتۍ کیٛاہ چھُ فرماوان؟ یہِ جملہٕ خطبہ شعبانیہ ختم گژھان، وخليفته على عباده۔ بیٚیہِ یِم خۄداے سٕنٛدۍ بندٕ چھِ، تِمن پٮ۪ٹھ چھُکھ ژٕ خلیفہٕ، خۄداے سُنٛد خلیفہٕ چھُکھ۔ خلیفہ خدا چھُکھ ژٕ زٔمیٖنَس پٮ۪ٹھ، از جانب خدا، مےٚ پتہٕ۔ اور میانہِ حیاتس منٛز ژٕ میون خلیفہٕ۔ وۄنۍ یُتھُے بہٕ گژھٕ، تَمہِ پتہٕ چھُکھ ژٕ امیٖن، ژٕ چھُکھ خلیفہٕ، ژٕ چھُکھ امام سورُے۔ یِم چھِ تمام، یِم زن مےٚ عرض کٔرۍ أتھۍ پٮ۪ٹھ، یِم چھِ در واقع سُے علی علیہ السلام سٕنٛز حتیٰ شہادتٕچ خبر دِوان، تِہُنٛد عظمت و مقام، تِہُنٛد مناقب تہٕ فضٲیل بیان کران، تِہُنٛد مرتبہٕ، بیٚیہِ تِہُنٛد سُہ حیثیت، تِہُنٛد سُہ وجوٗد، سُہ سورُے وَنان علی مرتضیٰ علیہ السلامس خٲطرٕ أتھۍ خطبہ شعبانیَس منٛز۔ کر؟ ییٚمہِ وِزِ پانَے جناب علی مرتضیٰ علیہ السلام حیات ٲسۍ، خود رسول خدا محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم حیات ٲسۍ، تَمہِ وِزِ وَنان۔ تَمہِ پتہٕ کینٛہہ ؤری پتہٕ چھِ ییٚمہِ دُنیا نیران رسول خدا صلی اللہ علیہ وآلہ وسلم۔ تَمہِ پتہٕ چھِ یِوان 50 ؤرین ہُنٛد دور، یَتھ منٛز علی مرتضیٰ علیہ السلام چھِ سکوٗت کران۔ تَمہِ پتہٕ چھِ پتہٕ 4-5 ؤری پانہٕ حکوٗمت کران، کم سے کم 4 ؤری 9 رٮ۪تھ۔ تَمہِ پتہٕ چھِ شہادت سپدان مسجد کوفہس منٛز نماز دوران۔ تَمہِ مگر کر چھِ بشارت دِوان یِم؟ تقریباً 30-32 ؤری برونٛٹھ، اگر وَنو یِتھ کٔنۍ۔ یہِ چھُ یِوان پیش۔ تَمہِ وِزِ تہِ وَنان، أمِس خیال تھٲیزیو علی مرتضیٰ سُنٛد، یا چھُ امام، یا چھُ کہوٹ، یا چھُ حقُک معیار۔ حق چھُ أمۍ سٕے گتھ کران۔ ہو، حق چھُ أمۍ سٕے سۭتۍ، زن چھُ یِتھ کٔنۍ بہرحال جوڑ آسان دۄن چیٖزن، دۄن، فرض کرو، شاخن، دۄن کُلٮ۪ن، تِتھے کٔنۍ چھُ حق أمِس سۭتۍ۔ ان الحق مع علی وعلی مع الحق۔ أمِس سۭتۍ چھِ کتھ کران۔ یپٲرۍ علی علیہ السلامس، تپٲرۍ آسہِ سُہ۔ ہسا یہِ چھُ ہدایت کران قومس کپٲرۍ پٔکۍزیو، مگر افسوس کہِ سُہ علی مرتضیٰ علیہ السلام روٗد مظلوٗم تَمہِ وِزِ تہِ، ییٚمہِ وِزِ زن رسول خدا صلی اللہ علیہ وآلہ وسلم ٲسۍ حیات، تَمہِ وِزِ ٲسۍ سٮ۪ٹھاہ مظلوٗم، طرح طرح تہِ ٲسۍ تِمن۔ پتہٕ تَمہِ پتہٕ تہِ باوجوٗد غدیٖر خُمس منٛز گوٚو اعلان، ٲخری ؤری اوس، حجۃ الوداع اوس پیغمبر سُنٛد، رسول اکرم صلی اللہ علیہ وسلم سُنٛد۔ تَمہِ وِزِ ووٚنُکھ سارنٕے غدیٖر خُمس منٛز، کوٚرُکھ سارنٕے تِمن شابٲشی تہِ، مُبارک تہِ کوٚرہس ساروٕے۔ تَمہِ وِزِ یِم ٲسۍ اصحاب، مگر سُے علی مرتضیٰ علیہ السلام چھُ پتہٕ یِوان سایڈس تھاونہٕ اور سُہ ظُلم چھُ یِوان ہر حساب کرنہٕ۔ جناب زہرا سلام اللہ علیہا چھِ یِتھے کٔنۍ مظلوٗم، یُس زن بٔڑ بار مظلوٗم چھِ کائناتس منٛز، سُہ چھُ، جناب محسن علیہ السلام چھُ شہیٖد سپدان اور پتہٕ پانہٕ علی مرتضیٰ علیہ السلام تنہٕ تنہا روزان۔ تا سُہ محرومیت، سُہ سلامہِ جواب دِنُک، سُہ نہٕ احترام کرنُک، ہر حساب یہِ ظُلم آسہِ تِم برداشت کران، مگر عزیزان، کمہِ خٲطرٕ؟ دۄیو چیٖزو خٲطرٕ۔ یہِ چھُ اَسہِ خٲطرٕ، تۄہہِ خٲطرٕ چھُ ٲخری ییٚتٮ۪ن اَسہِ پیغام۔ اکھ گوٚو اسلام خٲطرٕ، اسلام چہِ حفاظت خٲطرٕ سورُے کران قربان، حتیٰ جناب زہرا سلام اللہ علیہا سٕنٛز سۄ شہادت تہِ، اَمے حساب سکوٗت، برداشت، صبر کران، پنٕنۍ ذمہٕ دٲری بیٚیہِ کیٛاہ انجام دِوان۔ دوٚیِم، وحدت خٲطرٕ، سُہ یکجہتی، سُہ بھائی چارگی، سُہ ماے محبت گوٚژھ مُسلمان روزُن برقرار۔ یِم گٔژھۍ نہٕ بِکھرٕنۍ کینٛہہ، یِم گٔژھۍ نہٕ، دُشمن گوٚژھ نہٕ یِمن انتشار ترٛاوُن، بِکھراوُن گوٚژھ نہٕ، نابوٗد گوٚژھ نہٕ کرُن۔ وحدت تہِ چھُ یوٗتاہ بوٚڑ۔ یِتھ کٔنۍ زن نہج البلاغس منٛز چھِ کُنہِ جایہِ مُختٔلِف جاین ونان یا أکِس جایہِ چھُ مُشخص، نماز روزٕ کھۄتہٕ یُس عظمت تھاوان، سُہ چھُ وحدت، سُہ چھُ اتحاد، سُہ چھُ یہِ یوٗنِٹی۔ اَمہِ آیہِ گوٚژھ روزُن مُسلمان برقرار۔ اُمت مسلمہ گٔژھ نہٕ بِکھرٕنۍ کینٛہہ۔ اَمہِ آیہِ چھُ اَسہِ سونٛچُن، اَسہِ چھُ علی علیہ السلام سُنٛد آیہِ سیکرِفایس کرُن، فداکٲری کرٕنۍ قرآنس خٲطرٕ، دیٖنس خٲطرٕ، اسلامس خٲطرٕ۔ یہِ ژاپُن، یِم تمام سے تمام سختی یہِ برداشت کرُن، تاکہِ یُس زن عظیٖم مصلحت چھِ، یُس زن تقیہ چھِ ونان حقیٖقی، تہٕ تمیُک خیال تھاوُن، یُس زن علی علیہ السلامن تھوو، تمیُک خیال تھاوُن۔ پیش بہا قربانی ییٚمہِ خٲطرٕ ائمو دِژ، أسۍ تہِ دِمو، خصوٗصاً امام علی مرتضیٰ علیہ السلام، جناب زہرا سلام اللہ علیہا۔ یِتھ کٔنۍ دِمو أسۍ ثٲبِت کٔرِتھ اَتھ ماہِ مُبارک رمضانَس منٛز، یا تَمہِ پَتہٕ تہِ اِسلامٕکۍ چھِ أسۍ اَمہِ آیہِ محافظ، أسۍ چھِ اَمہِ آیہِ شیدٲیی، أسۍ چھِ اَمہِ آیہِ مُریٖد، أسۍ چھِ اَمہِ آیہِ عمل کَرَن وٲلۍ۔ ہو، یہِ پَزِ اَمہِ آیہِ اَسہِ قومَس یٲری کَرٕنۍ، دیٖنَس یٲری کَرٕنۍ۔ اور یِتھَے کٔنۍ چاہے شیعہ برادری چھِ، اہل سُنت برادری چھِ، أسۍ گُزٲرِش کران، یہِ گُزٲرِش کران، أسۍ کرو نہٕ کٲنٛسہِ زبردستی، ژٕ بن شیعہ یا کٲنٛسہِ ونو ژٕ بن سنی، نہ۔ یُس اَسہِ ووٚنمُت چھُ پتھ کُن تہِ، وحدتُک چھُ واریاہ مُہِم مسلہٕ، دُشمن چھُ أتھۍ پٮ۪ٹھ یہِ ترٲوِتھ، شمشیر تھٲوِتھ، یہِ گوٚژھ پھوٗٹ وۄتھُن یِمن درمیان، چاہے عالمی سطحس پٮ۪ٹھ، چاہے مُلک بہ مُلک یا کٔشیٖرِ منٛز۔ مٔنٛزۍ چھِ کینٛہہ نادان افراد شِکار گژھان، تِم چھِ تُلان جذبٲتی یِم کتھٕ، دِوان ترٛوٚس، دِوان بہرحال زیٖر زیٖر، یہِ گوٚژھ وۄتھُن انتشار۔ بہرحال کٔشیٖر روٗد تنہٕ وَن پٮ۪ٹھ اَسہِ ماے محبت ہمیشہٕ، سُہ گوٚژھ برقرار روزُن۔ بہر صورت، خطاب چھُ تمام مومن مومناتن، مُسلمانن، شیعہ و سنی، یُس عظمت تہٕ بیٚیہِ مقام تہٕ مرتبہ حضرت علی مرتضیٰ علیہ السلام سُنٛد چھُ پانہٕ ٹٲٹھۍ نبی محمد مصطفیٰ صلی اللہ علیہ وسلم بیان کوٚرمُت، توکُن گاہ ہنا اکہِ لٹہِ وٕچھتو کیٛاہ چھُ، کیٛاہ چھُ یہِ مقام، کیٛاہ چھُ یہِ عظمت، کیٛازِ چھُ تِمو یہِ مقام واریاہ تھوٚد تھوٚومُت، یِم آیات زن یِمن خٲطرٕ نٲزِل چھِ گٔمٕژ، یِم روایات چھِ بیان کٔرمٕژ، چاہے موجود چھِ شیعہ کتابن منٛز، چاہے موجود چھِ اہل سنت کتابن منٛز، خصوٗصاً صحاح ستہ، یِم شےٚ کتاب چھِ معتبر سے معتبر اہل سنت برادری منٛز۔ تِمن منٛز وٕچھن، یہِ صحیح بخاری چھُ، صحیح مسلم چھُ، تتھ منٛز وٕچھن بہرحال یِم زن روایت چھِ موجود، مستند چھِ۔ خدا را أسۍ ما چھِ، یا خدا نہ کردے أسۍ ما چھِ دوٗر گژھان تتھ حقس نِش، یُس نبی، ٹٲٹھۍ نبی محمد مصطفیٰ صلی اللہ علیہ وسلم وتھ ٲس ہٲومٕژ، سُہ حٲصِل کرنس منٛز، تتھ پٮ۪ٹھ عمل کرنس منٛز أسۍ ما چھِ دوٗر گٔمٕتۍ؟ خب، یِمو واپس توکُن اور یہِ حقیٖقی طور یہِ سُنت رسول خدا صلی اللہ علیہ وسلم پٮ۪ٹھ کرو عمل۔ اور یِہُنٛد یہِ مقام چھُ المودۃ فی القربیٰ، یُس زن قرآن تہِ چھُ ونان، تَمیُک پیروی کرو، تتھ پٮ۪ٹھ عمل کرو۔ اور یُس مقام یِہُنٛد چھُ، سُہ اَمیُک روزو قٲیِل۔ پتہٕ عملہِ منٛز، دِلہٕ سۭتۍ سۭتۍ، زبانہِ سۭتۍ سۭتۍ عملہِ منٛز تھاوو تِہُنٛد مقام برقرار اور تتھ پٮ۪ٹھ کرو عمل۔ اور یِتھ کٔنۍ تِمو ووٚن دیٖنس یٲری کرٕنۍ، یِتھ کٔنۍ تِمو ووٚن اسلامس یٲری کرٕنۍ، اُمتس یٲری کرٕنۍ، أسۍ تہِ کرو۔ بہرحال، تِم چھِ گایڈ۔ یہِ چھُ یُس زن حبل اللہ چھُ، خۄداے سٕنٛز سۄ رَز چھِ، ییٚمۍ کَسہِ ووٚنمُت چھُ، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" یہِ حبل اللہ چھُ بوٚڑ بار چھُ یہِ قرآن کریٖم۔ گۄڈٕ چھُ یہِ قرآن کریٖم حبل اللہ گۄڈٕنیُک۔ بوٚڑ بار نموٗنہٕ چھُ گۄڈٕنیُک یِوان۔ دوٚیِم چھُ اہل بیت علیہ السلام، قرآن ناطق۔ ییٚمیُک بوٚڑ بار گۄڈٕنیُک نموٗنہٕ چھُ یہِ نہج البلاغہ شریٖف چھُ۔ پتہٕ چھِ صحیفہ سجادیہ چھِ، اَمہِ آیہِ کِتاب چھِ۔ یِہُنٛد دامن رٹو، قرآن ناطق، قرآن صامت، دۄنوَے۔ دۄنوَے چھِ حبل اللہ، خۄداے سٕنٛز سۄ محکم تہٕ مضبوٗط رَز، ییٚمیُک زَن خۄدایَن فرمان چھُ، سُہ رٔٹِو، تھپھ کٔرِو، تُہۍ گٔژھِو سعادت مند، کامیٲبی کٔرِو حٲصِل، دُنیا تہٕ ٲخرت گژھِ آباد۔ اور اگر تمام یِم زَن اَسہِ مُشکِلات چھِ اُمتَس، یُس زَن خطبہ شعبانہِ منٛز ہٮ۪کو أسۍ درس کٔڑِتھ، حٲصِل کٔڑِتھ، سُہ چھُ ولایتَس نِش دوٗری۔ خۄداے سٕنٛدِ ولایتَس نِش دوٗری گٔے اہلِ بیتَن نِش دوٗری، اہلِ بیتَن نِش دوٗری گٔے نبیَس نِش دوٗری، انبیاہَن نِش دوٗری، سۄ گٔے پانَے خۄدایَس نِش دوٗری۔ لہذا یہِ سلسلہ ولایت، یِم زَن فرمان چھِ، مختلف آیات چھِ، "اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم"، چاہے یہِ آیہِ چھِ، چاہے آیہِ مباہلہ چھِ، چاہے آیہِ اکمال دین چھِ، اتمام دین چھِ، اتمام نعمت چھِ، مشہوٗر چھِ۔ پران چھِ أسۍ بار بار۔ یا سورہ کوثر چھِ، سورہ انسان چھِ، آیہِ تطہیر چھِ، ہزارہ آیات چھِ اَمہِ آیہِ، یِم زَن واضح تہٕ روشن آیہِ مودت چھِ۔ واریاہَن جایَن چھِ اَمہِ آیہِ ذِکر آمُت کرنہٕ۔ گوٚو أسۍ وٕچھو یِہٕنٛز تفسیٖر، یِہُنٛد ترجمہٕ، یِہُنٛد معنی مُراد، اور وٕچھو أسۍ کَتہِ چھِ۔ اگر مُسلمان چھِ وٕنکیٚس تقریباً 2.5 ارب مُسلمان چھِ، اور 57 مُلک چھِ کم سے کم بِکھریمٕتۍ چھِ، ذلیل تریٖن قوم چھُ مُسلمان بنیومُت۔ بوٚڑ بار وجہ چھُ سُے ولایتٕچ چھِ دوٗری۔ تتھ اہل سنت، یعنی حقیقی سنتس نِش، حقیقی سیرتس نِش، یُس رسول خدا صلی اللہ علیہ وسلم اوس، تتھ نِش چھِ دوٗری۔ ایمانس پٮ۪ٹھ چھُنہٕ عمل کِہیٖنۍ، قرآنس پٮ۪ٹھ چھُنہٕ عمل کِہیٖنۍ۔ نتیٖجہٕ چھُ، وٕچھان چھِو تُہۍ، یِمن دۄہن تہِ کوٗتاہ حملہٕ چھُ گژھان مظلوٗمن پٮ۪ٹھ۔ ہو، کوٗتاہ حملہٕ گوٚو یا گژھان چھُ۔ اَسہِ چھِ اَتٮ۪ن بوٚڑ بار رسالت۔ أسۍ یِمو واقعن حقیٖقی معنس منٛز سۄہ دِل یَتھ ماہِ مُبارکس منٛز ولایتس کُن، اور اتھ قرآنس کُن، سنت رسول خدایس کُن، أتھۍ خطبہ شعبانیس کُن اور عمل کرو تٔتھۍ پٮ۪ٹھ۔ لہذا یہِ چھِ أسۍ صرف میسیج دِوان کہِ حقٕچ یُس اَسہِ باسان چھِ راہِ حق، سۄ چھِ یہِ راہِ حق، راہِ خدا، راہِ رسول خدا، راہِ حقیقی یُس زن سعادت، راہِ آخرت چھِ یہِ۔ خدا نہ کردے أسۍ ما آسو دوٗر اتھ نِش۔ خدارا اکہِ لٹہِ دیٖتو در واقع سام ہیتو، واپس وٕچھتو کتٮ۪ن چھِ اشتباہ۔ علماء کرامن چھِ أسۍ خصوصاً مؤدبانہ گُزٲرِش، علماء کرام شیعہ سنی خصوصاً اہل سنت برادری وٕچھن کہِ أسۍ چھِ دوٗر تہٕ توے چھِ یِم اَسہِ مُشکلات عالم اسلامس منٛز، امت مسلمس منٛز۔ اگر واپس یِمو ہتھا مُشکل گژھن دوٗر۔ البتہ زبردستی چھنہٕ کینٛہہ، اجبار تہِ چھُنہٕ کینٛہہ۔ أسۍ چھِ تِتھے کٔنۍ، یِتھ کٔنۍ سون امام خامنہ ای، سون امام خمینی، سون آیت اللہ عظمیٰ سیستانی صٲب، یِم یِتھے کٔنۍ بُزرگان امہِ برونٛٹھ ٲسۍ، یا سٲنۍ امام علی مرتضیٰ علیہ السلام ہیوٗ، یِتھ کٔنۍ وحدتس خٲطرٕ اوس تمام جان فشٲنی خٲطرٕ تیار، فدا کٔرِتھ تیار، أسۍ تہِ چھِ تِتھے کٔنۍ تیار۔ حقیقی پیروکار چھِ أمۍ سٕے مانان۔ علی مرتضیٰ علیہ السلام کوٚر 25 ؤرین صبر، وزیر بٔنِتھ اوس در واقع مدد کران، مشاور بٔنِتھ، گاہے نماز پٔتۍ کِنۍ پران، گاہے مشورٕ دِوان، گاہے رہنمٲیی کران، ہر حساب۔ تمہِ باوجوٗد کہِ مظلوٗم ٲسۍ، مگر یٲری ٲسۍ کران اسلامس، وحدتس یٲری کران۔ أسۍ چھِ تِتھے کٔنۍ یژھان تہٕ یا چھِ پیروکار، یِتھ کٔنۍ سون امام خامنہ ای چھُ ونان، یِتھ کٔنۍ سون امام خمینی صٲب چھُ ونان، یِتھ کٔنۍ سون آیت اللہ عظمیٰ سیستانی صٲب چھُ ونان، یا باقٕے مراجع کرام۔ وحدت چھِ اَمے أسۍ لول بران۔ یُس تہِ وحدتس خلاف کتھ کرِ، توہین کرِ خلفاء یا ام المؤمنین حضرت عائشہ یا بیٚیہِ کٲنٛسہِ رضی اللہ تعالیٰ عنہ، بیٚیہِ کٲنٛسہِ عنہا، کٲنٛسہِ تہِ کرِ اَمے توہین کرِ مقدسن یِمن زن چھِ، سُہ چھُنہٕ مسلمان سانٮ۪ن نظرن منٛز کِہیٖنۍ۔ یعنی مسلمٲنی یتھ چھُنہٕ تٔمِس منٛز سُہ حقیقی طور کینٛہہ، سُہ چھُنہٕ عمل کران تتھ پٮ۪ٹھ کِہیٖنۍ۔ نہ چھُ شیعہ، نہ چھُ اہل سنت، بلکہ سون دین و سیرت، منش تہٕ بیٚیہِ در واقع عمل چھِ، نقشِ راہ چھِ سُے زن بہرحال اہل بیتو ہوو اور زن ولی فقیہ، یعنی ولایت فقیہ کِس تناظرس منٛز چھِ ہاوان، أسۍ تہِ پٮ۪ٹھ عمل کران۔ پتہٕ کانٛہہ تہِ ٲسۍتن، چاہے سُہ میٖڈیاہس منٛز، چاہے سُہ کٔشیٖرِ منٛز، چاہے دُنیاہس منٛز، اردو زبان، کٲشِر زبان، عربی زبان، فارسی زبان ٲسۍتن، سُہ چھُنہٕ سانہِ طرفہٕ، یعنی شیعہ برادری طرفہٕ چھُنہٕ سُہ نُمٲیندٕ کینٛہہ۔ نہ چھِ أسۍ تٔمِس سُہ وقار تہٕ مرتبہٕ دِوان، بلکہِ سُہ چھُ دُشمن سٕنٛز چال چلاوان اور سُہ چھُ یژھان نقراض لاگٕنۍ قومس۔ ولو ناو چھُ ونان دفاع چھِ أسۍ اہل بیتن کران، ولو ناو چھُ ونان أسۍ چھِ بہرحال عام دیٖن پھٲلاوان۔ نہ، سُہ چھُنہٕ دیٖن پھٲلاوان کینٛہہ، سُہ چھُ سیٲسی سامرٲجی پالسی چلاوان، مذہبی جذبات کٮ۪ن ناوَن پٮ۪ٹھ، مذہبی یِم ناوَن پٮ۪ٹھ توہین کرِ یا باقٕے ونہِ، سُہ چھُنہٕ اسلٲمی پیغام ونان کینٛہہ، سُہ چھُ دُشمن سُنٛد پیغام ونان۔ انشاء اللہ تعالیٰ، خدا متعال دِیِن اَسہِ توفیق یتھ ماہِ مبارک رمضانس منٛز، یِتھ کٔنۍ زن عرض کوٚر، تمام تِم فضیلت یِم زن اتھ خطبہ شعبانیس منٛز چھِ آمژٕ یا باقٕے روایتن منٛز چھِ آمٕژ، تمہِ سۭتۍ مالا مال گژھنُک کٔرِن اَسہِ توفیق عطا۔ اور سۭتۍ سۭتۍ یُس زن مقام چھُ علی مرتضیٰ علیہ السلام سُنٛد یا اہل بیت علیہم السلام، تتھ نِش کٔرِن اَسہِ آشنٲیی عطا اور تِہنٛدِس سیرتس پٮ۪ٹھ، تِہنٛدِس بیانس پٮ۪ٹھ تہِ کٔرِن اَسہِ عمل کرنُک توفیق عطا۔ یُس زن اَسہِ ووٚن، یُس ٲخری خطبہ مبارک شعبانیُک سلسلہٕ یہِ مۄکلیو، انشاءاللہ امہِ پتہٕ روزِ یِہوٚے ماہ مبارک رمضانس متعلق۔ آز گوٚو طولٲنی پہم، یہِ اوس مۄکلاوُن، سُہ کرو بیان، امچہِ عظمت، برکت، رحمت اور وظٲیف تہٕ نتیٖجہٕ کیٛاہ، فلسفہٕ کیٛاہ، سُہ تہِ روزو بیان کران۔ یہِ خطبہ شعبانیہ ونہٕ بہٕ ٲخرس پٮ۪ٹھ بیٚیہِ أکِس منٹس منٛز۔ یہِ آمُت چھُ، یُس زن امِچ ساروی کھۄتہٕ در واقع کتاب چھِ، یُس زن تتٮ۪ن چھُ آمُت یہِ، سُہ چھِ فضائل امیر المومنین علیہ السلام سٕنٛز کتاب۔ ابن عقدہ کوفی چھِ لیکھان، تتھ منٛز چھِ آمٕژ فضائل امیر المومنین، یہِ خطبہٕ چھُ آمُت تتٮ۪ن۔ تمہِ پتہٕ چھِ یِتھے کٔنۍ شیخ صدوق علیہ الرحمن عیون اخبار رضاہس منٛز اوٚنمُت، حدیث نمبر 53۔ اعمال شیخ صدوق بیٛاکھ کتاب چھِ یِم معروف، صفحہ نمبر 218 سے 227 نِش۔ بیٚیہِ چھِ یِتھ عظیٖم یِم زن عٲلِم گُزریمٕتۍ چھِ، بحر الانوار یِمو لیکھمٕتۍ چھِ، مرحوٗم محمد باقر مجلسی، تِمو چھُ بہرحال ذِکر کوٚرمُت جلد 93 منٛز، کتاب یُس چھِ در واقع چیپٹر صوم چھِ تتٮ۪ن، کتاب صوم حدیث نمبر 25۔ یِتھے کٔنۍ پتہٕ چھِ بیٛاکھ عظیٖم القدر، جلیل القدر عالم دین شیخ حر عاملی علیہ الرحمہ، وسائل الشیعہ منٛز معتبر کتاب چھِ، بٔڑ بار فقہس منٛز یِوان ماننہٕ، باقٕے احادیثن منٛز، جلد نمبر 7، صفحہ نمبر 227۔ پتہٕ یِتھے کٔنۍ بٔڑ بار معروف کتاب، یُس زَن معتبر چھُ، مفاتیح الجنان، مرحوم شیخ عباس قمی قدس سرہ، تِمو چھُ اوٚنمُت یہِ ماہ رمضان کِس زَن فضیلتُک چیپٹر چھُ، تَتھ منٛز چھُ نقل کوٚرمُت، البتہ یِمو چھُ اعمالِ شیخ صدوقس نِش کِتابہِ منٛز نقل کوٚرمُت۔ بہرحال، یِم چھِ کینٛہہ ریفرنس یا کِتابہٕ، منابع مآخذ، یَتھ منٛز یہِ خطبہٕ نقل چھُ گوٚمُت۔ اور یُس زَن یہِ چھُ اَسہِ تام ووتمُت چھُ، یہِ چھُ امام علی رضا علیہ السلام نقل کران۔ یِمو پننیو آبا و اجدادن نِش نقل کوٚر، تِمو کوٚر جناب علی مرتضیٰ علیہ السلام نقل تہِ، یُس زَن بیان کوٚر مُختٔلِف جاین کہِ تِم چھِ رسول خدا صلی اللہ علیہ وسلم چھِ نقل کران کہِ یہِ خطبہٕ یُس زَن ماہ رمضان اوس آمُت تَمہِ وِزِ، تِمو کوٚر یہِ بیان، اور یِم بیانات یِم زَن اَسہِ ستن گفتگوَن منٛز، ستن جلسن منٛز ؤنۍ تُہنٛدِس خدمتس منٛز، یہِ کوٚرُکھ بیان۔ انشاء اللہ تعالیٰ خۄدا دِیہِ اَسہِ یَتھ ماہ مبارکس منٛز نیک حاجات پوٗرٕ کرنُک کرِ توفیق عطا، یعنی سٲنۍ نیک حاجات کرِ قبوٗل اور سٲنۍ مُشکلات کرِ آسان، اور خصوصاً بٮ۪مار دٲری، یِم زَن بٮ۪مار چھِ، مدِ نظر بٮ۪مار چھِ، تِمن کرِ شفا عطا، پننہِ شفا خانُک دوا خانُک کرٮ۪کھ شفاء عاجل عطا، اور سٲنۍ یِم عالم اسلامس منٛز مُشکلات چھِ، مظلوٗم چھِ، جایہِ جایہِ مظلوٗم چھِ، تِمن کرِ نصرت عطا، اور یُس زَن دُشمن چھِ، سامرٲجی دُشمن چھِ، جایہِ جایہِ چھِ، تِمن کرِ نابوٗدی عطا، اور سون یہِ بِکھریومُت کٔشیٖر قوم، یِمن تہِ کرِ وحدت یکجہتی عطا، اور بیدٲری کرٮ۪کھ عطا، اور در واقع سۄ کامیٲبی کرٮ۪کھ عطا، اور پانہٕ ؤنۍ سُہ ماے محبت کرٮ۪کھ عطا، اور یُس زَن شۄنٛگمُت قوم چھُ، ییٚمِس دُشمن چھِ کالہٕ پگاہ اکھ سے اکھ پالسی ایجاد کران، چاہے ثقافت کِس ناوس پٮ۪ٹھ، چاہے ترقی کِس ناوس پٮ۪ٹھ، چاہے تعلیٖم کِس ناوس پٮ۪ٹھ، چاہے سیاست کِس ناوس پٮ۪ٹھ، ہر کُنہِ ناوس پٮ۪ٹھ۔ یہِ قوم، کٲشُر قوم چھُ جوٚم، کشمیٖر، لداخ، یہِ قوم چھُ گژھان دۄہ کھۄتہٕ دۄہ پتھ گژھان۔ خدا متعال کٔرِنۍ یِمن بیدٲری عطا اور یِم اتھ قومس کٔرِنۍ نصرت تہٕ سعادت عطا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔